پیارے بچو، السلام علیکم۔ آز پرو أسۍ باوُت تہٕ اَمِکۍ قٕسم۔ باوُت چھُو تۄہہِ پتہ کیٛاہ گوٚو، یَتھ أسۍ اُردو پٲٹھۍ چھِ وَنان صفت۔ باوُت گوٚو سُہ لفظ یَتھ منٛز کٲنٛسہِ اِنسان سُنٛد کانٛہہ جان کٲم، کانٛہہ نیک کٲم، کانٛہہ بُرٕ کٲم، تَمِچ اظہار یی کرنہٕ۔ اَمیُک گۄڈٕنیُک قٕسم چھُ کرٛاوُل۔ کرٛاوُل چھِ أسۍ اُردو پٲٹھۍ وَنان فاعل، اِنگلِش پٲٹھۍ چھِ وَنان سبجکٹ۔ نمبر 2، کرٛاوُت یعنی فعل گوٚو ؤرب، کرٛومُت یعنی مفعول گوٚو اوبجکٹ۔ کرٛاوُل کیٛاہ گوٚو؟ تِم لفظ یِم جملس منٛز کٲم کرن وٲلِس بیان کرن۔ تِم لفظ یِم کٲم کرن وٲلِس بیان کرن۔ مثلاً، مےٚ کھیوٚو ژوٗنٛٹھ۔ لطیف چھُ چِٹھۍ لیکھان۔ اَتھ منٛز چھِ زٕ لفظ، اکھ گوٚو مےٚ، بیٚیہِ گوٚو لطیف۔ یِم چھِ کرٛاوٕلۍ، یِم چھِ کرٛاوٕلۍ، کٲم کرن وٲلۍ۔ بیٛاکھ گوٚو کرٛاوُت۔ تِم لفظ یِم کانٛہہ کٲم یا حرکت ہاوَن۔ اکھ گوٚو کٲم کرن وول گوٚو کرٛاوُل۔ کرٛاوُت گوٚو تِم لفظ یِم کانٛہہ کٲم یا حرکت ہاوَن۔ مثال پٲٹھۍ، لیکھُن، یہِ چھُ کٲم ہاوان۔ گِنٛدُن، پکُن۔ بیٛاکھ گوٚو کرٛومُت۔ تِم لفظ یِمن پٮ۪ٹھ جملس منٛز کٲم سپدان آسہِ۔ کرٛاوُل گوٚو کٲم کرن وول، کرٛومُت گوٚو کٲم، تہٕ کرٛومُت گوٚو یَتھ پٮ۪ٹھ کٲم گژھِ۔ تِم لفظ یِمن پٮ۪ٹھ جملس منٛز کٲم سپدان۔ مثال پٲٹھۍ، مےٚ کھیوٚو ژوٗنٛٹھ۔ حمید چھُ چِٹھۍ لیکھان۔ ہُمے زٕ مثال دِژ مےٚ گۄڈٕنِچ۔ ژوٗنٛٹھ، چِٹھۍ، یہِ چھُ کرٛومُت۔ ہُتہِ کیٛاہ اوس؟ مےٚ تہٕ لطیف، یِم ٲسۍ کرٛاوٕلۍ۔ وٕنکیٚنَس چھُ ییٚتٮ۪تھ کرٛومُت کیٛاہ چھُ؟ ژوٗنٛٹھ، چِٹھۍ۔ اَتھ پٮ۪ٹھ چھِ کٲم گژھان، اَتھ پٮ۪ٹھ چھِ کٲم گژھان، یہِ گوٚو کرٛومُت۔ یِمَے کیٛاہ سا ٲسۍ باوتٕکۍ ترٛےٚ قٕسم، کرٛاوُل، کرٛاوُت تہٕ کرٛومُت۔ یہِ گژھِ یاد تھاوُن، کاپی پٮ۪ٹھ لیکھُن تہٕ پَتہٕ گژھِ یاد تہِ کَرُن۔